السلام علیکم ورحمۃ اللہ وبرکاتہ۔ سب سے پہلے درود پاک، اللہم صل علی محمد النبی الامی وعلی آلہ وسلم تسلیما۔ اس وقت ہم ہیں زیارت شریف حضرت احد باب سوپور رحمۃ اللہ علیہ کے یہاں۔ کل یعنی 26 جولائی کو ہے عرس مبارک حضرت احد باب سوپوری رحمۃ اللہ علیہ کے یہاں۔ آج رات ہے شب اور نعت خوان ہوں گے یہاں پر آج رات۔ جی، یہ آپ دیکھ سکتے ہو، آج سے ہی بھیڑ ہے اس وقت یہاں پر۔ السلام علیکم۔ حضرت، اَسہِ چھُ صُبحَس ییٚتہِ احد بابُن عرس مبارک۔ آ جناب، آز چھِ شب، احد صٲبُن شب آز ییٚتہِ، انشاءاللہ، انشاءاللہ۔ یہِ اوس اصل قلندر اوس، یہِ اوس خۄدایَس تہٕ نبیَس سۭتۍ رٔلِتھ۔ أسۍ کَتہِ ہٮ۪کو اور وٲتِتھ؟ اَسہِ گژھِ تِم زنٛگہٕ آسنہِ اَتٮ۪تھ واتنَس یا ژٕ۔ یہِ اوس خۄداے سُنٛد نیک بنٛدٕ۔ یِم یور یِوان ٲسۍ، یِم یور گژھان ٲسۍ، تِمن درٛاو حاجت أمِس نِش۔ بِلکُل۔ یہِ اوس وٕچھان، أمۍ سٕنٛز ٲس نظر سٮ۪ٹھاہ۔ ییٚمہِ ساتہٕ یہِ چشمے مُبارک اوس تُلان، کینسر لد ٲسۍ گژھان یِمن ٹھیٖک۔ انشاءاللہ، انشاءاللہ، دوٗرِ پٮ۪ٹھ ٲسۍ یِوان، اسلام آبادٕکۍ ٲسۍ یِوان، شُپیانٕکۍ ٲسۍ یِوان، جیٚمِکۍ بَٹہٕ ٲسۍ یِوان، سِکھ ٲسۍ یِوان یور۔ کیٛاہ سا، أسۍ گژھو احد بابَس نِش، انگریز ٲسۍ یِوان، فلسطیٖنٕکۍ ٲسۍ یِوان، واریاہَن جایَن ہٕنٛدۍ ٲسۍ یِوان، نیٚبرٕ پٮ۪ٹھ ٲسۍ یِوان، اجمیر شریٖف پٮ۪ٹھ ٲسۍ یِوان، نظام الدین اولیاء پٮ۪ٹھ ٲسۍ یور یِوان، دَپان ٲسۍ، أسۍ وٕچھو احد بابُن روے۔ احد بابُن روے۔ احد باب صٲبُن روے۔ یہِ اوس اصل قلندر اوس یہِ۔ بِلکُل۔ یہِ اوس تھدِ شانُک فقیٖرِ خۄداے۔ یہِ اوس واریاہ تھوٚد فقیٖرِ خۄداے۔ مگر أمۍ سٕنٛدِس رازَس چھُنہٕ واتان کِہیٖنۍ۔ آز أمۍ سٕنٛدِس رازَس ہیوٚک نہٕ وٲتِتھ کِہیٖنۍ۔ کٕہٕنۍ، دُنیاہَس منٛز ہیوٚک نہٕ أمۍ سٕنٛدِس رازَس کٕہٕنۍ وٲتِتھ۔ بِلکُل۔ راز اوس أمِس پنٛنے جایہِ۔ وٕنکیٚنَس تہِ اگر کانٛہہ یِوان، انشاءاللہ تٔمِس چھِ نیران حاجت۔ آز چھِ عرس مبارک۔ آز چھِ أمۍ سُنٛد عرس مبارک۔ اہن۔ آز اوس 26ہِم۔ 26ہِم۔ نہ، آز چھِ 25۔ آز اوس 25۔ صُبحَس چھِ 26ہِم۔ آز اوس 25، 25 جُلاے چھا یہِ؟ اہن حظ، جُلاے۔ 25 جُلاے۔ 25 جُلاے چھِ آسان أمۍ سُنٛد شب۔ 26ہِمہِ دۄہ چھِ یہِ بنڈار ونڈار أمۍ سُنٛد کران بٲگراوان، بِلکُل۔ أمۍ سٕنٛدۍ قٕسمت آسان سیوٚد کھٮ۪وان۔ صحیح۔ انشاءاللہ، انشاءاللہ، اَتہِ چھِ اَتھ فاتحہ خوٲنی، آز چھِ دعا خوٲنی اَتہِ کران۔ انشاءاللہ، انشاءاللہ، کشمیٖرَس تہِ کرِ خۄدا تہٕ نبی یٲری۔ آمیٖن۔ یِم یور آے تِمن تہِ کرِ یٲری، انشاءاللہ۔ یِم نہٕ یور آے تِمن تہِ کرِ یٲری انشاءاللہ۔ یِم بد اعتقٲدۍ تِمن تہِ کرِ خۄدا تہٕ نبی یٲری۔ آمیٖن۔ یِم یور اعتقاد وٲلۍ یِوان تِمن تہِ کرِ خۄدا یٲری۔ برکت۔ کیازِ اَسہِ چھُ ساروٕے پوٚرمُت لا الہ الا اللہ محمد۔ اگر نہٕ اَسہِ یِم دوستہِ خۄدا آسن کٔشیٖرِ منٛز، تیٚلہِ چھِنہٕ کٔشیٖر کِہیٖنۍ۔ اَموٕے فقیٖر خۄدایو سۭتۍ چھُ پیوٚمُت۔ حضرت سلطان عارفین چھِ، غوث الاعظم دستگیٖر چھِ، امیٖر کبیٖر چھِ، بہاؤالدین صٲب چھِ، بابا شکر الدین ولی، بابا پیام الدین، بابا ریشی صٲب، یِمے یِمے جایہِ آسہٕ ییٚتہِ یِتھَے پٲٹھۍ، یِتھَے پٲٹھۍ۔ تہٕ یِہِنٛدِس رازَس چھُنہٕ کٕہٕنۍ واقف۔ بِلکُل۔ رحیم صٲب سوپورَس تہِ اوس اوترٕ 60 وٕہٕرۍ دۄہ۔ بِلکُل۔ مگر ییٚتہِ چھُ ؤری پَتہٕ ؤری آسان اِنشاءاللہ۔ ییٚتہِ چھُ اِنشاءاللہ، اِنشاءاللہ یُس یور چھُنہ یِوان اِنشاءاللہ۔ اِنشاءاللہ دادٮ۪ن چھِ گژھان۔ صُبحَس آسان لوٗکھ ییٚتہِ سٮ۪ٹھاہ۔ صُبحَس آسان سٮ۪ٹھاہ لوٗکھ ییٚتہِ۔ آز تہِ آسان ییٚتہِ، وُنہِ چھِ یِوان، وُنہِ پَکان تہٕ وُنہِ تہِ واتان لوٗکھ۔ أسۍ آسو اَندَر، گۄڈٕنٮ۪تھ کَرو زِیارت احد باب سوپور رحمتہ اللہ علیہ سٕنٛز۔ کٔرِو زِیارت، کٔرِو زِیارت۔ أمۍ سٕنٛز زِیارت کَرنَے چھِ زیادٕ۔ ترٛٲیِو زیارت ژھٕنان۔ ترٛٲیِو زیارت ژھٕنان۔ ترٛٲیِو زیارت ژھٕنان۔ فرمان عرض احوال ولا۔ پروردگارا، فقیر ملت جناب حضرت احد باب سوپور رحمۃ اللہ علیہ۔ یِم گٔے ییٚتِکۍ خدمت گُزار۔ وعلیکم السلام۔ یِم گٔے ییٚتِکۍ خدمت گُزار خاص۔ یِم سٲری گٔے زیادٕ، چھِ 24 گنٹن ییٚتہِ آسان۔ سارنٕے اولادن، سارنٕے مریضن یٲری۔ آمین، آمین، آمین۔ سٲری یِن، سٲری یِن۔ یا اللہ، آمین۔ یا اللہ، آمین۔ یا اللہ، آمین۔ یا اللہ، آمین۔ یا دۄہس تہِ ٲسۍ یَتھ مُقدس محفلہِ منٛز، انشاءاللہ پگاہ تہِ دِن حٲضری یَتھ دربار منٛز۔ یا لولہٕ سان، محبت سان ؤریَس یِوان، لولہٕ سان یور یِوان، تِہِنٛدۍ خانہٕ کر آباد۔ یور ہیٚکہِ یِتھ، تِہِنٛدۍ خانہٕ تہِ کر آباد۔ آز چھےٚ ؤریِچ بجٹ آسان۔ بے شک۔ اَسہِ چھِ آسان آز ؤریِچ بجٹ۔ انشاءاللہ اَتھ کَرو پَتہٕ تھوڑا وضاحت ژیٖرۍ نٮ۪ماز پٔرِتھ۔ ؤریِچ بجٹ کِتھ کٔنۍ چھِ یِمَن دربارَن منٛز آسان؟ اَکٕے کَتھ وَنہٕ بہٕ، اتقوا فراسة المؤمن فإنه ينظر بنور الله۔ رواه بخاری۔ یہِ چھُ بخاری شریفس اندر حدیث، فرموو آقائے نامدار حضرت رسول کریم صلی اللہ علیہ وسلم۔ احد بب چھُ وٕچھان اللہ تعالیٰ سٕنٛدِ فراست۔ بے شک، بے شک۔ کٔمۍ سۭتۍ چھُ وٕچھان؟ اللہ تعالیٰ سٕنٛدِ فراست۔ These are the words in Bukhari, Prophet of Muhammad Rasulullah. رحمت للعالمینن چھُ فرمومُت، ییٚلہِ یہِ وٕچھان چھُ نا، تیٚلہِ ؤنِوس آز سانٮ۪ن عرضن خدایَن کوٚرمُت مقبوٗل۔ خدایَن کوٚرمُت مقبوٗل۔ یُس اَتھ دربارس منٛز یی، سُہ رحمت یِوان۔ آز کر تہٕ اَتھ رحمتس۔ آز چھِ حلمدار۔ یعنی احد بابا دستگیری۔ آز چھِ ؤریِچ بجٹ۔ یا اللہ، یا اللہ، میٲنۍ عرض کر۔ سمنس اجابت، منگنس اجابت۔ أسۍ حض آے لولہٕ چانے، شان بڑی پیٖر میانے۔ آقا، أسۍ حض آے لولہٕ چانے، شان بڑی پیٖر میانے۔ آسہِ نام بس یِہوٚے سان، غمو نِش بنی نجات۔ آقا، آسہِ نام بس یِہوٚے سان، غمو نِش بنی نجات۔ دربار چانے، شان بڑی پیٖر میانے۔ آقا، ییٚمہِ حض دربار چانے، شان بڑی پیٖر میانے۔ اکھ چیٖز گُزٲرِش تمام حاضریٖنن، خاص کر مرد حضراتن، نوجوانن، بیٚیہِ مستوٗراتن، یِم سانہِ ہمشیرٕ نیٚبرٕ کنہِ چھِ، یِم سانہِ کورِ نیٚبرٕ کنہِ چھِ، ادبُک تھاوان خاص خیال۔ أسۍ کرو گۄڈٕنیتھ نٮ۪ماز وقتس پٮ۪ٹھ ادا، کیازِ ان الصلاة كانت على المؤمنين كتابا موقوتا۔ یہِ چھُ قرآنِ مجیٖد، وقتس پٮ۪ٹھ نٮ۪ماز ادا کرٕنۍ، یتھ کٔر علمدارن میٲنۍ وضاحت۔ دوٚپُن، وقتٕچ نٮ۪ماز چھِ تختس اندر، بے وقتٕچ نٮ۪ماز چھِ۔ کانٛہہ گژھِ نہٕ اوٚنٛگُج تُلُن امہِ خٲطرٕ کہِ أسۍ کرو وقتس پٮ۪ٹھ نٮ۪ماز ادا، امہِ پتہٕ روزن سٲری ادبہٕ سان۔ بہٕ کرٕ یِہوٚے گُزٲرِش، یہِ چھُ بوزان۔ قسم چھُم اللہ تعالیٰ سُنٛد، یُس نیٚبرِمِس دروازس تل یی، یُس گرِ آلو لگایہِ، تٔمۍ سُنٛد بوزِ یہِ، ؤنِو، ؤنِو، سبحان اللہ۔ فاروق اعظم ٲسۍ خطبہٕ دِوان، کیٛازِ دِوان؟ یِم ٲسۍ مدیٖنس پاکس اندر، ساریہ اوس نہاوندس اندر کمانڈر، فرماوان، أمۍ ووٚن خطبس منٛز، یا ساریہ الجبل۔ دپان، لوٗکھ گٔے حٲران، دوٚپُکھ، خطبہٕ چھُ اکھ، واز چھُ بیٛاکھ، تبلیغ چھُ بیٛاکھ، مگر یہِ کیٛاہ وٲڈ آو منٛز اتھ؟ فرماوان، عرض آو کرنہٕ در خدمت جناب حضرت عمر فاروق رضی اللہ عنہ۔ حضرت، یہِ حض چھُ 4000 میٖل دوٗر، تُہۍ کیٛاہ ٲسِو کستان سۭتۍ کتھ کران؟ دوٚپنکھ، یہِ اوسُم فوجُک کمانڈر، أمِس ووٚنُم، ژٕ کھس سا پہاڑس پٮ۪ٹھ، پہاڑس، انشاء ژےٚ دِیی خۄداے کامیٲبی۔ گوٚو، ییٚلہِ تٔمۍ سٕنٛز نظر 4000 میٖلن وٲژ، سٲنِس بب سٕنٛز نظر وٲژ، انشاءاللہ۔ ؤنِو گۄڈٕ انشاءاللہ۔ انشاءاللہ۔ سارنٕے مُریٖدن۔ انشاءاللہ۔ گۄڈٕ ؤنِو انشاءاللہ۔ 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 ؤنِو نعرۂ تکبیر۔ نعرۂ رسالت۔ یا رسول اللہ۔ حقی ثواب تکبیر۔ الله أكبر، الله أكبر، لا إله إلا الله، الله أكبر، الله أكبر، ولله الحمد۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ پٔرِو، پٔرِو۔ نیٖرِو پٔرِو نٮ۪ماز۔ کمرٕ، کمرس۔